لۄکٕٹۍ شُرۍ، لۄکٕٹۍ۔ ہتا یارا، ژےٚ چھے وٕنہِ سِرلیک کھٮ۪نٕچ ضروٗرت۔ ژےٚ آسی راتھ تام دۄدٕ بوتل پیٚمٕژ اَتھ منٛز۔ ژےٚ چھُے وۄنۍ لیکٹوجنٕچ ضروٗرت۔ پٮ۪ٹھٕ چھُکھ سُہ پوٚژھ دِوان، ژٕ دَپان، بہٕ چھُس کۄس تام بَلاے۔ ارے باپ رے، یہ تو دھوتی کھول رہا ہے۔ یہِ چھُنہٕ کٲنٛسے ترٛاوان۔ اہلِ حدیثن سۭتۍ تہِ لڑٲے، جماعت اسلامیَن سۭتۍ تہِ لڑٲے، اَسہِ سۭتۍ تہِ لڑٲے، پننٮ۪ن سۭتۍ تہِ لڑٲے۔ آج میں مر گیا بھیا، میرا منہ سے نکل گئی، میری زبان ٹوٹ گئی آج۔ یِمن گٔمٕژ سۄے بات۔ سُہ وَنیٛاو کٔمۍ ترٛےٚ، زٕ زٕ کٔژ گٔے؟ اَڑیو دوٚپ ژور تہٕ أکۍ دِژ کرٛٮ۪کھ ترٛےٚ۔ بس، یہِ چھُنہٕ ماننٕے، دَپان زٕ زٕ گٔے ترٛےٚ۔ لگووُن شرط، لگووُن مناظر، أمِس گٔمٕژ سۄے بات۔ پنُن پان ہِٹ کرنہٕ خٲطرٕ۔ زٕ زٕ گٔے ترٛےٚ۔ یہ دکھ کاہے ختم ہوتا بے؟ پتہٕ دوٚپُس خاندارنہِ، دوٚپنس، ہے، مےٚ چھُ پگاہ مناظر زینُن۔ دوٚپنس، مناظر کتھ پٮ۪ٹھ چھُ؟ دوٚپنس، اتہِ آو سوال کرنہٕ، زٕ زٕ کٔژ گٔے؟ اچھی طرح سنیے، دھماکہ ہے یہ۔ خاندارنہِ دوٚپنس، زٕ زٕ گٔے ژور۔ دوٚپُن، اہن، ژٕ کتھ کرکھ مناظر؟ وارٕ کر زٕ زٕ، بہٕ چھُسے ژےٚ ونان زٕ گٔے ژور۔ دوٚپُن، ژےٚ گٔمٕژ باورٕ۔ نتہٕ چھَنہٕ مےٚ پَے زٕ زٕ گٔے ژور۔ مےٚ چھُنہٕ کُنہِ ناوٕے کُنہِ نیُن۔ نہ چھُس بہٕ ہِٹ، نہ چھُس بہٕ مشہوٗر۔ صُبحن ییٚلہِ مناظر گژھِ، سُہ وَنہِ زٕ زٕ، بہٕ مانہٕ سُے۔ مگر کیوں؟ بوٚڑ بوٚڑ یِم کانٛگرِ ژور ؤسِم، چپنہِ کھۄر پانٛژھ 10 ؤسِم۔ تیُتھُے کھسہِ فیس بُکس، علامہ مولانا المفتی پلس نہ جانے کیا، بہٕ گژھٕ مشہوٗر۔ پرٛژھن ییٚتٮ۪ن دِژن، دَپان، یہِ چھُے نہٕ سون۔ اَہن، ووٚتھ کَتہِ یہِ تیٚلہِ؟ سٮ۪کھ بہٕ ہٕنٛدۍ پٲٹھۍ پھٕٹا؟ آو کَتہِ ییٚلہِ بَلاے؟ کھٔتِو گۄڈٕ۔ کَمہِ ایجنسی ہُنٛد نفر چھُ؟ ہتو بہٕ حظ اوسُس یِتھۍ مُفتی پۄنٛدِ سۭتۍ ژور ترٛاوان برونٛٹھ۔ سُہ درٛاے ہیماز والہِ منٛز رۄنٛگ۔ خاموشی ہُنٛد غلط فٲیدٕ مہ تُلِو۔ تُہۍ چھِوکھ یِم رٮ۪تہٕ پھٔلۍ ترٛٲومٕتۍ یَلہٕ۔ یِم دِوان تِمن بُجہِ ہٕنٛدۍ پٲٹھۍ سُہ کساب ہیوٗ سُہ پٮ۪ٹھٕ۔ یِم دَپان، أسۍ بَنے مولوی تہٕ مُفتی۔ أمِس نعمان نوشہرِس چھُ وَنان بہٕ أمِس بَتَکھ پوٗتِس۔ بیٚیہِ نذیر احمد قاسمی صٲبَس سۭتۍ کنٹیکٹ، دَپان، یہِ چھُ یہِ سون۔ اَہَن، یہِ کَتہِ آو؟ یہِ کھوٚتا تیٚلہِ کَشَس سۭتۍ؟ یار سولنکی۔ جی سر۔ یار، چُلّو بھر پانی یہاں کہاں ملے گا؟ تِہنٛدٮ۪ن زِٹھٮ۪ن گُزٲرِش کران، یِتھٮ۪ن مولوِیَن دِیِو لقب۔ ییٚلہِ نہٕ یِتھ کٔنۍ ژھٕنِو، گٔژھِو پاگل خانہٕ ترٛٲوِو، تَتی سُدرن یِم۔ السلام علیکم، بہٕ چھُس عوامس معٲفی منٛگان تہٕ بہٕ نہ سا کرٕ نہٕ وۄنۍ غلطی ولطی کِہیٖنۍ۔ تہٕ بہٕ ہسا اوسُس تَمہِ ساتہٕ نشس منٛز، بہٕ کرنووُس أکۍ غلطی۔ تہٕ یہِ ہسا بہٕ ہسا چھُس دپان وۄنۍ کٲشِر پٲٹھۍ، موتس پٮ۪ٹھ چھُنہٕ بھروسہٕ کِہیٖنۍ، زن موٗدُس تہٕ موتس پٮ۪ٹھ چھُنہٕ بھروسہٕ کِہیٖنۍ، تہٕ بہٕ ہسا چھُس معٲفی منٛگان۔